اور رب سندي اذنس ضروري چھنی اجازت تعداد اور تعداد چھسان فطر معیار تک قرآن مجیدن قرن کنے جائے بیان کہ کثرت کیا شاہ حکمایا کن کثرت شاہ حکمایا میں باسم تلشو بیادار شمت کثرت شاہ حکمایا ولی برونک ولی از نظر یہ اجتماع یہ دینی مجلس یہ ونیا تاریخ سب زہر سی اس کی نیت آسی یہ نیرن بروہی کے اللہ تعالیٰ سانن گن ہن مغفرت انشاءاللہ ایشن کا عام مجلس کے تو تھی ذہن اس اندر کی ایشی بڑا اہم مجلس قرآن مجیدن ونہ کن جائے کسرت چو حقوق میا قرآن مجیدن ونہ کن جائے کسرت چو حقوق میا اکوئی نہ پڑتے ہیں کہ کن ساتھ حق اس بیٹھو اس کمی ہے کن کن ساتھ زیادن مقابل حق اس بیٹھو اس یتن یوتا تعداد چھو الحمدللہ یہ مطمئن بخش تعداد اللہ تعالیٰ کرن تہد ان یور قبول پنس دربار سون ان کرن اللہ تعالیٰ قبول یہ مجلس کامیاب ان شاء اللہ اگر یت مجلس اندر اکس صاحبس از اکوئی کات فکر تو اگر سان ذریعہ اکس صاحبس ہدایت گو یہ سان خطر سرخ اونٹوں کو بہتر دتمت قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم بہت اس عرض کرن قرآن مجید اس میں چھو سورہ توبہ برات تشات مانا تکیازی امی سوری شروعات چھو گسن امی لبز سے براعت من اللہ اچھو سورہ برات تشات مانا ایت سورہ اس میں چھو اک آیت یہ آیت چھو تہند خطر کوئی تو یہ بوزو آیت کیا شی یا اس نے بوزو چوار ہائی لائے مگر قرآن یہ بار بار چھو انسان بوزن بار بار بوزن پتی شو قرآن مجید پنن مانن والن یہ کہت پر تیار کرن کی مزید بوزو یہ شو قرآن کا اعجاز آئے مبارک شی ان اللہ اشترى من المؤمنین انفسهم و اموالهم بان لهم جنة بأن لهم بأن لهم جنة ما نابو الله تعالى هم مؤمنين هن مال تجان ملي الله تعالى هم مؤمنين هن مال تجان ملي قات إيوز هن الله تعالى هم ملي بأن لهم جنة اللہ تعالیٰ نے ہوت مومنینن ہند مال تجان جنت کی عوض میں وہیں کہتا ہوں کہ ان آیت تل فکر ان آیت تل تو رہا اس فکر کیا مومنین چھو کنن وال زد بشی کیا اشی کنن وال کیا اشی کنن وال پانون مال تو پانون جان خریدار کوش ان اللہ خریدار کس چھو اللہ تعالیٰ کنن ویل چھو مومنین کنن کیا چھو اس انفسہم و اموالہم اشکنن اخ پانن پان بیشکنن پانن مال کت عوض شکنن جنت اس عوض شکر بعض مفسر چھات آیت کس تفسیر اس اندر کرن بیان دپن خریدار وچھو عظیم کوتا چھو کنن وول چھو عظیم کیا چھت بشن عظیم کیا خریدار چھو عظیم تکیازی یوس جنت اس عوض سون مال تو جان ملی ہون عجیب کہ چھو یہ مال تو تم سندی یہ جان تھی یہ جان تو تم سندی اس کے ہم دیو زور تو شو حض کلام کارا تو ایم مند شو کلام کرنا سکی تو ایتھو یہ یقین انشاءاللہ ہے چھو تو ایکی اس کے مجھے زور اللہ تعالیٰ ہم مال کے مجھے یہ شو الگ کات مال یہ لے سرسل چو گاسن پچھا اس اندر بیجا لال چو پچھا اس دپن یہ شو سوری مینی تگن گئی چھنا یہ تیوارا وانا دپن یہ کرمی محنت یہ شو مین مشکت رات دوہ کرم کنے ادوات اس بات مقام مگر اقبال وانا
حکمت سے ملا نہ قدو کاوش سے ملا حکمت سے ملا نہ قدو کاوش سے ملا جو کچھ بھی ملا رب کی نوازش سے ملا اصل دن وول چھو ذات ذل جلال حضرت چون محنت چھ تم پر چون ہارڈ ورک چھ تم پر چون مشقت سٹرگل چھ تم پر مگر دن وول چھو ذات ذل جلال حضرت اللہ جل شانہ جل ذکر حکمت سے ملا نہ قدو کاوش سے ملا جو کچھ بھی ملا رب کی نوازش سے ملا تمس رب سن صفت مولا دیتا ہے شان رزاقی سے بندہ سمجھتا ہے کوشش سے ملا عجیب کا یس خریدا یس مال تو جان جنت کے عوض مان ہوا مال تو تم سودی جان تو تم سودی اوئی شو ونن اردو شاعر جان دیدی ہوئی اسی کی تھی جان دیدی ہوئی اسی کی تھی حق تو یہ ہے کہ حق ادا نہ ہوا وچھو علماء فرماون دپن اگر اللہ تعالی ہن جنت کی عوض مال تو جان مومنینن ہن مل ہن ربن کیا ہے سوتی اللہ تعالی ہن کیا ہے سوتی ہن مال تو جان جنت کی عوض مل دپن تی کیا ہے یمن مومنینن اندر چھ نو صفات کیتا نو صفات اوئی حق اللہ تعالیٰ ہن یہود مال تو جان میں یمن مومنینن ہن یہ نو صفات چھت کن کیا اللہ تعالیٰ ات سورہ توبہ حسن اس فرماؤں التائبون ربن ہوت یہود مال تو جان ام موجود جنت کی عوض مل تی کیا زیم چھ توب کرن ہوئے یم چھ آسن کیا توب کرن ہوئے اس کیا گر سو آسن کیا گر سو آسن دیکھو توبہ کرن وے کل بنی آدم خطا خطا گسے انسان چھ کمپاؤنڈ دون چیزن الخطا والنسیا انسان اس گس خطا تے امس گس بول چوک مگر یہ گسے خطا کرن پت بول چوک گس نہ پت گنہ گس نہ پت گسی پوری طور کیا کرو یہ گس توبہ کرو یہ گس تائب گس اللہ تعالی سن دربار اس ربن حق مومنینن ہن مال تو جان جنت کی عوض مل تمن مومنینن ہن یمن مز نو صفت اخ صفت تم چھ توب کرن وے دویم صفت العابدون تم چھ کیا کرن وے عبادت کرن تم چھ عبادت کرن وے تم چھ پنن عبادتن مز کوتو ہی کرن وے تم چھ عبادت کرن گو مومن گسے عابد آسو یہ گس عبادت کرن وہ مسجد بناون چھ سہل یہ تن چھ نفر ہات زہت ضروری چھن از گس سن مسجد تیار مسجد بنے یوز بنے بروٹھس بنے مسجد چھ بنن مگر شوب چھ مساجدن تل یل یمن مساجدن اندر اللہ تعالی سن عبادت گسے وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا مسجد چھو رب سن گارا عدیو اللہ تعالیٰ حسی ناد اللہ تعالیٰ حس علاو اوزون مسجد انمز بیکو اس ناد دیوان مسجد بنن انشاءاللہ مگر ضرورت چھے یہ میں کہتے ہیں کہ مومن گسے مسجد اندر گسے تو عبادت اللہ تعالیٰ حسی کا نہ چوارا مساجد آزم محلن اندر یہ اتنے نماز ہی پڑھن کا یہ اتنے بانتی دیون کا یہ اتنے سون زالن والا سن کا یہ اتنے بدی التراون والا سن کا مومنینن ہن مال تو جان ہوت اللہ تعالی ہن مل جنت کی عوض تکیازی یمن مومنینن چھ صفت یم چھ توبہ کرن ہوئی بیش عبادت کرن ہوئی گو اللہ تعالی گسیس عبادت و توفیق رب گسیس عبادت و توفیق دو
تُہۍ بَنٲیِو چَپ پٮ۪ٹھٕکۍ بَناین مَسجِد، مَگر اَمہِ پَتہٕ گژھیٚکھ اللہ تعالیٰ عِبادتُک توفیٖق، عِبادتُک توفیٖق. الحامدون، یِمن چھُ ترٛیِم صِفت، یِمن مُؤمِنیٖنن یِہُنٛد مال تہٕ جان رۄبن جنت کہِ بدل مٔلۍ ہیوٚت، یِم چھِ رۄبہٕ سٕنٛدۍ تعریٖف کَرن وٲلۍ آسان. یِم کٔمۍ سٕنٛدۍ تعریٖف کَرن؟ اللہ تعالیٰ سٕنٛدۍ. یِمن واتہِ تکلیٖف، صبر کَرن، یِمن واتہِ نعمت، شُکُر پَرن. یِم چھِ ہر حالس منٛز رۄبہٕ سٕنٛدۍ تعریٖف کَرن. نبی علیہ السلامو فرمو، مومن سُنٛد معاملہٕ چھُ خٲرٕے خٲر، أمِس ییٚلہِ مُصیٖبت واتہِ یہِ چھُ کَران صبر، اَتھ پٮ۪ٹھ تہِ چھُس اَجر. أمِس ییٚلہِ نعمت واتہِ یہِ چھُ کَران شُکُر، اَتھ پٮ۪ٹھ تہِ چھُس اَجر. گوٚو شُکُر کَرنَس تہِ اَجر، صبر صبر کَرنَس تہِ اَجر. شُکُر کَرُن چھا زیادٕ اَہم کِنہٕ صبر کَرُن؟ کیٛاہ حظ چھُ زیادٕ اَہم؟ شُکُر چھا زیادٕ اَہم کِنہٕ صبر چھُ زیادٕ اَہم؟ اَہم چھُ دۄنوَے، مگر شُکُر چھا زیادٕ ضروٗری کِنہٕ صبر؟ شُکُر صبر کَرنَس منٛز چھُ اِنسان یہِ چھُ مجبوٗر آسان. اِنسانَس ووت تکلیٖف، یہِ کَری نہٕ صبر، زٕ دۄہ، ترٛےٚ دۄہ، ژور دۄہ، دہ دۄہ گٔے، أمِس کیٛاہ چھُ کَرُن؟ اَلٹِمیٹلی چھُ أمِس صبر، أمِس چھُ صبر کَرُن، کیٛازِ صبرٕ وَرٲے چھُنہٕ أمِس چارٕ. شُکُر چھُ صبرٕ کھۄتہٕ زیادٕ. یِہُنٛد مال تہٕ جان اللہ تعالیٰ ہن مٔلۍ ہیوٚت، یِمن اللہ تعالیٰ خٔریٖدار بَنیو، تِم چھِ تٔمِس رۄبہٕ سٕنٛدۍ تعریٖف کَرن وٲلۍ آسان. ییٚتہِ چھُ وَنان جنت چھُ ژۄچہِ وٲلِس مٔلۍ، یوٗت چھُنہٕ جنت سَستہٕ کینٛہہ. یہِ میلہِ کَتھ؟ ژۄچہِ وٲلِس. یوٗت چھُنہٕ جنت سَستہٕ، ژۄچہِ وٲلِس میلہِ جنت. جنتس منٛز گژھنہٕ خٲطرٕ چھِ اِنسانَس واریاہ زیادٕ محنت کَرٕنۍ، اور جنتٕچ وَتھ چھَس نہٕ سَہل تہٕ آسان، بُرٲیی ہِنٛز وَتھ چھِ أمِس آسان واریاہ سَہل تہٕ آسان، بیٚیہِ چھِ یہِ زیبو زیٖنت سۭتۍ آراستہٕ آسان. جنتٕچ وَتھ چھِ واریاہ کَٹھِن آسان، پرٛٮ۪تھ قدمَس پٮ۪ٹھ چھُ آسان أمِس تکلیٖف، پرٛٮ۪تھ قدمَس پٮ۪ٹھ چھِ کٔنٛڈۍ آسان. جنتٕچ وَتھ چھَنہٕ سَہل تہٕ آسان. یِم چھِ آسان رۄبہٕ سٕنٛدۍ تعریٖف کَران. نمبر ژور، السائحون، یِم لوٗکھ چھِ روزن ہُنٛد اہتمام کَرن وٲلۍ آسان. یِم چھِ روز تہِ تھاوان. اللہ تعالیٰ بَنیو نہٕ ہنٛگہٕ منٛگہٕ یِمن مومنیٖنن ہُنٛد خٔریٖدار؟ یِمن ہسا چھِ صِفت، اور تِمن صِفتن ہٕنٛدِس بُنیادس پٮ۪ٹھ بَنیو رۄبہِ ہُنٛد خٔریٖدار. اللہ تعالیٰ بَنہِ چانہِ زُوُک تہٕ چانہِ مالُک تہِ خٔریٖدار. اللہ تعالیٰ بَنہِ سانہِ زُوُک تہٕ سانہِ مالُک تہِ خٔریٖدار، ییٚلہِ اَسہِ منٛز یِم صِفت، ییٚلہِ اَسہِ منٛز یِم صِفت آسن. یِم چھِ روزن ہُنٛد اہتمام کَرن وٲلۍ آسان. الراکعون، بیٚیہِ چھُ رُکوع کَرن وٲلۍ آسان. یِم چھِ رُکوع کَرن وٲلۍ آسان. یِم چھِنہٕ کَہالت یا سُستی ہِنٛدۍ شِکار گژھن وٲلۍ آسان. اکثر چھِ أسۍ کَہالت والٮ۪ن نال، سُستی والٮ۪ن نال. شام ووت، دَپان آز چھِنہٕ حالاتٕے ٹھیٖک، اور چھِ سردی، وۄنۍ کُس نیرِ مسجِد. یِم چھِ رُکوع کَرن والٮ۪ن سۭتۍ رُکوع کَرن وٲلۍ آسان. الساجدون، بیٚیہِ چھِ سجدٕ کَرن والٮ۪ن سۭتۍ کیاہ؟ سجدٕ کَرن وٲلۍ آسان. یِم چھِ سجدٕ کَرن وٲلۍ آسان. یِم چھِ ہمیشہٕ پَنُن جبیٖن آسان جُکاوَن وٲلۍ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز. اَسہِ کَر دیُت اللہ تعالیٰ ہن اَمیُک توفیٖق؟ اِلا ییٚلہِ وۄنۍ اللہ تعالیٰ کٲنٛسہِ اَمیُک توفیٖق دی. نَتہٕ چھُ وۄنۍ شازن ٲبی لُکھ پَران نٮ۪ماز، بٔستی منٛز چھِ 2% 3% پَران نٮ۪ماز. یہِ چھُنہٕ صرف تُہنٛدِ بٔستی ہُنٛد معاملہٕ کینٛہہ، یہِ چھُ میانہِ بٔستی ہُنٛد تہِ معاملہٕ. اگر بہٕ تۄہہِ بٔستی والٮ۪ن پرٛژھو، دَپہو مسجِد منٛز کۭتیاہ نٮ۪مٲز آسان؟ اگر أکِس گَرَس منٛز ژور مَرٕد چھِ، دٔپِو ژور تہِ چھِنہٕ برابر آسان. یہِ چھَکھ وۄنۍ تھٲومٕژ بٕڈبَبَس ذِمہٕ دٲری. بٕڈبَب گُزریو، پَتہٕ گٔے یہِ مٲلِس ذِمہٕ دٲری. مول گُزریو، پَتہٕ گٔے بٔڑِس بَچَس ذِمہٕ دٲری. تَمہِ پَتہٕ گٔے بیٚیِس بَچَس ذِمہٕ دٲری. گَرَس منٛز گژھِ اَکھا گژھُن مَسجِد. اور کینٛہہ گَرٕ چھِ تِم ییٚتہِ نہٕ کٕہٕنۍ پَرنٕے نٮ۪ماز، دَپان وۄنۍ کیٛاہ ضروٗری چھِ نٮ۪ماز. یہِ تہِ ووٚنُکھ وۄنۍ نٮ۪ماز کیٛاہ ضروٗری چھِ، نٮ۪ماز تہِ کٔرٕکھ نہ تقسیٖم دَر تقسیٖم. کینٛہہ ووٚن یہِ گژھِ ظٲہری نٮ۪ماز، اَتھ کۄس اہمیت چھِ اللہ تعالیٰ ہَس نِش. سٲنۍ نٮ۪ماز چھِ بٲقی نٮ۪ماز آسان. کُنہِ دۄہ دِژ ہے بٲطنی نٮ۪مازِ ہُنٛد اکھ سجدہ، یِہوے ظٲہری نٮ۪مازا پٔرِو دۄہے. حالانکہِ یہِ چھُ زیادتی قۄرانَس سۭتۍ، یہِ چھُ زیادتی رسول کریم علیہ السلام سٕنٛدٮ۪ن احادیٖثن سۭتۍ.
مگر یہ تھونک یہ اللہ تعالیٰ دپن یمن مومنین ہند زو یمن مومنین ہند مال جنت کی عوض مل چھ سمن چھ سجدہ کرن ول اس سجدہ نہ کرن چھ تکبر چلا یل اللہ تعالیٰ حکم اگر غور دی کا حکم مے کر سجدہ سو شجائز سو چھ تک صورت اس مے شرک مگر یل روپن سجدہ کر تیل چھ سجدہ عبادت تیل چھ عبادت اس پر اجر عند اللہ تولا فکری یم چھ سجدہ کرن ول اس العامرون بالمعروف یمن مومنین چھ صفت یم چھ امر بالمعروف کرن یم چھ لوکن نیکی کن بلاو سانی کام چھ سٹیج سیٹ کرن سانی کام چھ لوکن امر بالمعروف دعوت دی سانی کام چھ لوکن برہ کئی حق واضح کرن فذکر انما انت مذکر لست علیہم بمسیطر داروگا چھنے سکین اشن کا قانونی گرفت تہی پٹ کیا اسے موت تہی انہو گرو نزگر تو کیا جائے گو نہیں ہو لست علیہم بمسیطر اشن داروگ کیا تہی انہو گئرے ہدایت چھو در دست حضرت اللہ ہدایت چھو در دست حضرت اللہ جل شان سائی کام چھ امر بالمعروف کا تہی نیکی کن بلاؤن تہی مترس کن بلاؤن تہی خارس کن بلاؤن اور یہ اجتماع شد تمہیں سلسلہ چھ آخر جا اور یمن مومنین چھ صفت وناحون عن المنکر یم چھ برائی یونش لوکن پتراٹ اور یہ چھ سوان یہی چھ سوان سائی کر لوک برائی یونش پتراٹ اش لوکن برکے حق کرن وازیا برائی کرن وازیا صحیح کرن وازیا غلط کرن وازیا جائز ناجائز کرن وازیا حلال حرام کرن وازیا حدیث چھ ان الحلال بین و ان الحرام بین و بینهما امور مشتبهہ لا يعلمهن كثير من الناس فمن اتقى الشبهات فقد استبرع لدينه وعرضه ومن وقع في الشبهات وقع في الهرم كالراعي يرعى حول الهما يوشك ان يقع فيه اش حقر الواز سهي غلط تش پہچان تو دیو ام پچھو تے معیار پانس ترازو پانس صحیح تے غلط پرزنا گویمن چھ صفات ان چھ لوکن برویوں شروع کاو والحافظون لحدود الله بیشی رب سندن حدودن حفاظت کرن اللہ تعالی سن حدود گسون اس پر راوی سالبا رضی اللہ سالبا علی خشینی رضی اللہ عنہ روایت کرن فرمو رسول اللہ صلی اللہ علیہ وسلم ان اللہ تعالی حد حدود فلا تعتدوها وحرم اشیاء فلا تنتحکوها وسكت عن اشیاء رحمة لكم غیر نسیان فلا تبخسوا عنها اللہ تعالیٰ ہم کی حد مقرر کیا بونریز کرے اللہ تعالیٰ ہم مقرر تم بونریز نے تم حد گسونا اس پر راوی یمن مومنین ہن زورت جان یمن مومنین ہن مال اللہ تعالیٰ ہم جنت کی عوض مل ہو تم ہم چھو آخ صفت ہی تھی تم چھن اللہ تعالیٰ سن حدود پر راوی احسن حدود ہی پامال کریا او ایش اسمو حالتو ہی کس گزرا اللہ تعالیٰ دین بوزت عمل کرنو توفیق چونکہ خطبہ حضرات شوارا علماء شوارا یمن تے آسی طہبروں کے پنن تقریر تھول میں از گزر شمن کرمز بعد زہر دن وقت میں شو پروگرام از گسن بے جائے اللہ تعالیٰ تھیلو سر نی پنن سفاظت اس اندر یو تے بوزیو تک پر دینیو یہ صحیح بوزیو تک پر دینیو اللہ تعالیٰ عمل کرنو توفیق بے شو ڈیڈیکیشن ضروری آس مست چونی ہے یہ شن زیادہ اہم کیا کہ یہ کنا اقساس لوگ ادبیو تو اجتماع کن ساتھ گیس تنہائی مز انسان بھی ہونا اور ام پت گیس پن نسپانس واز پڑھن پن نسپانس احتساب کرن یہ چکے فی آس لوکن من سوالیہ بنن چھ بڑا بڑا سہل آس ساس بدس نفر نوکن یہ دن ثابت کرس بشوس وفادار یم جماعت سو یم منہج یہ شو سہل کمال چھ کی وین کس دن ثابت کرت نا بشوس اللہ تعالی سن رضا باپ سبحان من سبھی برابر دگرن تام تم سن رضا باپ اور یہ بھائی ایک انسان اس آسن نیت اس اندر اللہ تعالیٰ تھینو سلامتی مز دعائی شفا درخواست زنہ بیگم ساس رفی جاوید احمد میر دعائی شفا رکیہ جان پونس ساس رفی عبدالرشید میر دعائی مغفرت یہ دس ساس رفی سوزن اللہ تعالیٰ سنو گو اے ربی ان بیمار تمن کر شفا یہ مو یہ نظران مسجد شریف اسوز دعائی شفا خطر ربی ان دل میمارن کر شفا شفا کامل عجل کرو خطا جلد کرو شفا عزیب الباس رب الناس وشفی انت شافی لا شفا الا شفا شفا اللہ یغادر سقما
رقية جان دبن يتندر شزاد بيمار رب كرن مساني همشير شفاء كاملة عطا شفاء عاجلة عطا دائمة عطا باقي بيمار مسان حاضر غائب بيمار مسان الله تعالى كرن تسر نفذن حفاظت يم انوارت من كرن رب مغفرت يند دعائي مغفرت دار خاصتا ويطا رب كرن تهنين انواتن تي مغفرت سان انواتن كرن الله تعالى مغفرت عز بنين الله تعالى دشو عالم جان يم دنيا درمي تي من بنين الله تعالى طولك عالم جان اي رب يلني كلمة زبا إيمان كلمة معزم تزدر زبان لا إله إلا الله محمد رسول الله صلى الله عليه وسلم سبحانك الله وبحمدك أشهد أن لا إله إلا أنت أستغفرك وأتوب إليك وقت اشتنق دامني مناسب زون كباقي تشعر يمن تقسي وقت ميلون الله تعالى أسنتون حامي تناصر سون حامي ناصر السلام عليكم ورحمة الله وبركاته.